لگ بگ رۄپیہِ لچھ پیٹھی تقریٖباً حظ چھِ لچھ پیٹھی حظ مال. کیمرا مینس وَنہٕ بہٕ تُہۍ ہٲیِو یِم کٹھ حظ. یہِ چھُ مال حظ. یِم ژور کٹھ ٲسۍ رٲمٕتۍ حظ, یِم أمِتھ رٲمٕتۍ ٲسۍ حسبہِ معموٗل أکِس مقبرس پٮ۪ٹھ حظ گاسہٕ کھٮ۪نہٕ خٲطرٕ. آز 3 بجے چھِ حظ موسم ناسازگار آسنہٕ کہِ وجہ سۭتۍ حظ توٚتتھ گژھان حظ کٹھ واپس اننہٕ خٲطرٕ. اور تتہِ چھِ وٕچھان مقبرس دروازٕ یَلہٕ, اور یِم کٹھ ژۄنوٕے چھِ آسان ژٔلمٕتۍ حظ. مگر اللہ تعالیٰ سُنٛد چھُ فضلو کرم, سانہِ کٔشیٖر منٛز چھِ تِم ایماندار لُکھ رۄب العالمیٖن حظ تھٲمٕتۍ. امانت چھُ اوسمُت امانت دارس تام نِش حظ, اور سُہ بوے چھُ اوسمُت پیاران کہِ یہِ امیُک حقدار کُس چھُ. سُہ واتہِ ہا مےٚ نِش تہٕ بہٕ دِمہٕ ہا تٔمِس یہِ امانت حظ واپس. سٮ۪ٹھاہ پریشان اوسُس بہٕ. یہِ چھُ خۄش وۄنۍ, واریاہ واریاہ خۄش, خاص کر تُہُنٛد چھُس بہٕ شُکُر گُزار. نہ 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 سٲنۍ مُبارک ہر أکِس بٲیِس, ہر أکِس بٲیِس تٔمِس بٲیِس ییٚمۍ شِیر کوٚر اَمہِ غرضہٕ خٲطرٕ, تاکہِ أمِس حٲج صٲبَس تام واتہِ ہا یہِ امانت حظ واپَس. وٕنۍ اوٚڑ گٲنٛٹہٕ برونٛٹھ کٔج اَسہِ اکھ سٹوری, یَتھ سٹوری منٛز حظ یہِ حٲج صٲب پریشان اوس زَبردست حظ. ییٚمہِ مقبرَس پٮ۪ٹھ کٹھ ژور ٲسۍ أسۍ قۄربان کٹھ حظ, یِم اکھ ؤری گٔمٕتۍ چھِ أمِس حظ رَچھان. یِہوے چھُ مال اوس اوسمُت ژوٚلمُت حظ, اور یہِ اوس أکِس بٲیِس تام حظ ووتمُت. تٔمۍ بٲے اوس امانت پٲٹھۍ پانَس نِش حظ تھوٚمُت, اور سُہ چھُ اوسمُت پیاران یہِ امانت کٔمۍ سُنٛد چھُ. یُتھُے ویٖڈیو سٔرکُلیٹ گوٚو تۄہہِ بایَن ہِنٛدۍ شِیر کرنہٕ سۭتۍ, تۄہہِ بایَن ہِنٛدۍ محبت سۭتۍ تہٕ تۄہہِ بایَن ہِنٛدۍ سَپوٹ سۭتۍ, اور یہِ امانت واپَس واتناونَس منٛز سَپدے أسۍ حظ کامیاب. حٲج صٲب کیاہ چھُ باسان, خۄش چھِ وٕنکیٚنَس؟ اہن حظ شُکرِیا جِناب تُہُنٛد, تۄہہِ کوٚر واریاہ. یِمے کَتھ چھےٚ یِم وٕنکیٚن؟ اہن حظ یِمے چھِ, أسۍ ٲسۍ اور پَکٲنی حظ واپَس تہٕ اَسہِ فون حظ اَڑوٲتی حظ کَٹھ حظ چھِ اَسہِ. اللہ تعالیٰ سُنٛد شُکُر شُکُر حظ شُکُر. خاص کر وٕنکیٚنَس سانہِ کٔشیٖر منٛز, خاص کر کٲشِر منٛز چھُ کینٛہہ اَمانت دٲری چھِ ییٚتہِ گژھان کہِ اَمانت کٲنٛسہِ اگر آسان چھُ کٲنٛسہِ اَمانت, یِتھ کٔنۍ گژھان چھُ کٲنٛسہِ مِس اَمانت, چاہے سُہ جانوَر آسہِ یا کانٛہہ تہِ اَمانت آسہِ, بِلکُل چھُ واپَس حظ دِوان, کیٛازِ کٲشِر منٛز چھِ خصوٗصیت. یہِ چھُ رۄب العالمیٖن سٕنٛز گۄڈٕ شُکُر, بیٚیہِ یِم اَسہِ وٕچھان چھِ, بِلکُل یِمن ہُنٛد یِم یہِ کَران کیٛازِ سَپوٹ چھِ کَران, کیٛازِ سون خٲلی ویٖڈیو نظرن کرام, یُس یہِ امانت واپَس ووت, یہِ چھُ رۄب العالمیٖن سٕنٛز عنایت, بیٚیہِ تۄہہِ بایَن ہُنٛد محبت تہٕ تۄہہِ بایَن ہُنٛد سَپوٹ سۭتۍ حظ. قریٖبن خاص کر یُس جانورَس ؤری واد آسان گٔمٕتۍ رَچھان, شُکرِیا چھُ بیٚیہِ تِمن بایَن ہُنٛد یِم بٲے اَسہِ سَپوٹ چھِ کران. نظرن کرام شُکرِیا, بے اِنتِہا شُکرِیا, دِلچو گہرایو پٮ۪ٹھ شُکرِیا. ییٚمِس حٲج صٲبَس تام ووت حظ امانت واپَس, سُہ امانت یُس امانت أمِس ؤری چھُ اوسمُت گوٚمُت حظ رَچھان, اور یُس یہِ جانوَر ؤری یَس یی نہ رَچھنہٕ, یہِ چھُ اولاد سٕنٛدِ کھۄتہٕ ٹوٹھ حظ گژھان. یِہوے امانت اوس روٗمُت. تُہۍ کٔرِو پانے اَنداز, ییٚلہِ کٲنٛسہِ مٲلِس بَچہِ چھُنہ راوان, تٔمۍ سُنٛد فیٖلِنٛگ کیاہ چھِ آسان, سۄے فیٖلِنٛگ ٲس برابر حظ. اور شُکُر رۄب العالمیٖن سٕنٛدِس قۄدرَتَس پٮ۪ٹھ, تہٕ بیٚیہِ شُکُر رۄب العالمیٖنَن چھِ سانہِ کٔشیٖر منٛز ایماندار لُکھ حظ تھٲمٕتۍ حظ.